السلام علیکم، ویلکم چھُ تۄہہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذایقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگرے تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرزیو سبسکرایب تہٕ ویٖڈیو وٕچھزیو اینڈس تام برابر۔ آز بناو بہٕ مٹر تہٕ ہاکہٕ مُج، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کرٕ، تہٕ کرو أزِچ ریسِپی سٹارٹ۔ ریسِپی خٲطرٕ نِمکھ بہٕ وۄنۍ وارِ منٛز ہاکہٕ مۄنٛجہِ۔ وۄنۍ کَڑٕ بہٕ ییٚتٮ۪ن گَنٛڈٕ۔ وۄنۍ تُلہٕ بہٕ ییٚتٮ۪ن ہاکہٕ مۄنٛجَن دٮ۪ل اَصٕل پٲٹھۍ۔ ہاکہٕ مۄنٛجَن مۄکلو مےٚ دٮ۪ل تُلِتھ تہٕ وۄنۍ کَرٕ بہٕ یِمَن لۄکٕٹۍ لۄکٕٹۍ پیٖسِز۔ وۄنۍ نِمہٕ بہٕ ییٚتٮ۪ن مٹر تہٕ یِمَن کَڑَکھ بہٕ وۄنۍ پھٔلۍ۔ وۄنۍ تھاوٕ بہٕ ییٚتٮ۪ن دانَس پٮ۪ٹھ پریشر، اَتھ منٛز ترٛاوٕ بہٕ وۄنۍ 2 کپ تیٖل۔ تیٖل گرم گٔژھِتھ ترٛاوٕ بہٕ وۄنۍ اَتھ منٛز گنٛڈٕ۔ وۄنۍ کَرَکھ بہٕ یِم اَصٕل پٲٹھۍ فرٛاے۔ ییٖتِس کالَس گنٛڈٕ فرٛاے گژھن، تیٖتِس کالَس چھَلَکھ بہٕ وۄنۍ یَپٲرۍ مٹر تہٕ ہاکہٕ مۄنٛجہِ۔ گنٛڈٕ فرٛاے گٔژھِتھ ترٛاوٕ بہٕ وۄنۍ اَتھ منٛز ہاکہٕ مۄنٛجہِ تہٕ مٹر۔ ہاکہٕ مۄنٛجہِ تہٕ مٹر رلاوٕ بہٕ وۄنۍ اَصٕل پٲٹھۍ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ منٛز نُنہٕ چمچہٕ 2۔ بیٚیہِ ترٛاوٕ بہٕ ییٚتٮ۪ن لیٚدرِ چمچہٕ 2۔ تُہۍ ہیٚکِو وٕچھِتھ، ہاکہٕ مۄنٛجو تہٕ مٹرو دیُت آب واپس۔ وۄنۍ چھِ یِم تیٖتِس کالس تَلٕنۍ، ییٖتِس کالس نہٕ یہِ آب خۄشِک گژھِ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِمو دیُت تیٖل واپس۔ وۄنۍ ترٛاوٕ بہٕ ییٚتٮ۪ن آبہٕ کپ 1۔ اَمہِ پتہٕ ترٛاوٕ بہٕ وۄنۍ یَتھ منٛز مرژٕوانٛگن چمچہٕ 2۔ بیٚیہِ ترٛاوٕ بہٕ اَتھ منٛز دالچیٖن، سبٕز ٲلہٕ تہٕ بٔڑ ٲلہٕ ژیٖٹِتھ۔ بیٚیہِ ترٛاوٕ بہٕ گرم مسالہ چمچہٕ 1۔ سٲری مسالہٕ کَرَکھ بہٕ وۄنۍ اَصٕل پٲٹھۍ مِکٕس۔ اَمہِ پتہٕ ترٛاوٕ بہٕ وۄنۍ یَتھ منٛز آبہٕ لیٖٹر اوٚڑ۔ وۄنۍ تھاوو أسۍ پٮ۪ٹھٕ ٹھانٛڈ بنٛد کٔرِتھ، دِمہوس ترٛےٚ ٹُو ژور وِسلہٕ۔ ژور وِسلہٕ بعد تُہۍ ہیٚکِو چیک کٔرِتھ، ہاکہٕ مۄنٛجہِ تہٕ مٹر چھِ بالکل تیار گٔمٕتۍ۔ فرٛٮ۪نٛڈٕس، اگرے تۄہہِ سٲنۍ ریسِپی پسنٛد آسِوٕ آمٕژ، چینل کٔرزیو سبسکرایب تہٕ بیٚیہِ دیٖزیو پنُن فیٖڈبیک۔ اللہ حافظ۔